بادِ صبا گشت شبا سوی مدینہ۔ اے بادِ صبا گشت شبا سوی مدینہ۔ منٛز گُلِستانن ژھانٛڈتن دِلجویِ مدینہ۔ منٛز گُلِستانن ژھانٛڈتن دِلجویِ۔ ؤنِو سٲری، اے بادِ صبا گشت شبا سوی مدینہ۔ منٛز گُلِستانن ژھانٛڈتن دِلجویِ مدینہ۔ تتھ جایہِ شیدا ذرِ صفت سایہِ بٔڑِ خورشید۔ یتھ جایہِ پرتو ترٛاوِ سُہ ماہ رویِ مدینہ۔ یتھ جایہِ پرتو ترٛاوِ سُہ ماہ رویِ مدینہ۔ اے بادِ گشت شبا۔ اللہ اللہ، یتھ جایہِ دیُت تٔمی پایہِ بٔڑِ، تتھ جایہِ چھُ عزت۔ یتھ جلوٕ دیُت تٔمۍ پایہِ بٔڑِ، تتھ جایہِ چھُ عزت۔ تتہِ جنت الفردوس چھُ ہر کویہِ مدینہ۔ تتہِ جنت الفردوس چھُ ہر کویہِ مدینہ۔ اے بادِ صبا گشت شبا۔ اللہ اللہ، پرٛٮ۪تھ جایہِ ہران رُمہٕ رُمہٕ مایہِ ہتٮ۪ن کیُتھ۔ پرٛٮ۪تھ جایہِ ہران رُمہٕ رُمہٕ مایہِ ہتٮ۪ن کیُتھ۔ صد نافہٕ زِ یک چیٖنہِ عنبر مویہِ بویہِ مدینہ۔ صد نافہٕ زِ یک چیٖنہِ عنبر بویہِ۔ اے بادِ گشت شبا سویہِ۔ گٔے ارض و سما ملک و ملک سٲری معطر۔ گٔے ارض و سما ملک و ملک سٲری معطر۔ ییٚلہِ مُشُک ہران زاو سُہ خوشبویہِ مدینہ۔ ییٚلہِ مُشُک ہران زاو سُہ خوشبویہِ مدینہ۔ ؤنِو سٲری، اے بادِ گشت شبا۔ درگاہِ کوتاہ بخشمُت تس شان و فضیلت۔ درگاہِ کوتاہ بخشمُت تس شان و فضیلت۔ شاہانِ جہاں سٲری چھِ سویہِ مدینہ۔ اے بادِ سویہِ مدینہ۔ منٛز گُلِستانن ژھانٛڈتن دِلجویہِ مدینہ۔ اللہ۔ اللهم يا ربنا يا مولانا أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة۔ مولا کریمہ، سٲنۍ گۄناہ کر معاف، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ یِم اتھٕ پھٲلٲوِتھ یِہِنٛدۍ حال بدلاو رٕتٮ۪ن حالن، یِہِنٛدۍ حاجت تہِ کر روا۔ یِمو ییٚمہِ عظیم الشان محفل ہُنٛد اہتمام انتظام کوٚر، یِمن کر اجر عظیم عطا۔ یہِ کینٛژھا علماء مبلغینو ییٚتہِ بیان کوٚر، اسہِ سارنٕے دِ عمل کرنُک توفیق۔ قابل قدر۔